الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وأصحابه أجمعين. أما بعد، قال الله الحكيم، بسم الله الرحمن الرحيم، فاسألوا أهل الذكر إن كنتم لا تعلمون. علماء کرام، یِتھ پٲٹھۍ جناب محترم مفتی اعظم صٲبن اجلاسس برونٛٹھ کنہِ ایجنڈا پیش کوٚر، یِتھ پٲٹھۍ باقٕے علماہو اتھ ایجنڈاہس پٮ۪ٹھ اظہار خیال کوٚر، اتھ منٛز چھنہٕ زٕ راے اسہِ پانہٕ ؤنۍ یکُت کٔرِتھ روزُن چھُ، اسلٲمی اُخوتس چھِ رٲچھ کرٕنۍ۔ یہِ چھُ سانیو بُزرگو سٮ۪ٹھاہ کٲوشو سۭتۍ، قۄربٲنیو سۭتۍ اسہِ حوالہٕ کوٚرمُت۔ یِتھ پٲٹھۍ تِمو اُخوت اسلٲمی یتھ خطس منٛز، یتھ وادی منٛز زِندٕ تھٲو، حفاظت کٔرٕکھ، تِتھے پٲٹھۍ چھِ اسہِ تہِ اتھ اُخوت اسلٲمیَس رٲچھ کرٕنۍ، تحفظ کرُن۔ یِم اوترٕ پٮ۪ٹھ یِم نا خوشگوار واقعات گٔے، بدقسمتی ینہٕ پٮ۪ٹھ یہِ سوشل میڈیا برونٛہہ کُن آو، فیس بُک برونٛہہ کُن آو، حالات چھِنہٕ کٲنٛسہِ ہٕنٛدِس قابوٗوَس منٛز کینٛہہ۔ ییٚمِس یہِ خۄش چھُ گژھان، سُہ چھُ تَتھ تِتھ پٲٹھۍ استعمال کران۔ یورٕ چھُنہٕ اَتھ وُنہِ توڑ درٛامُت کانٛہہ، اَتھ چھُنہٕ رد درٛامُت کانٛہہ۔ تہٕ اَمہِ سۭتۍ چھُ تکلیٖف دۄہ کھۄتہٕ دۄہ بڑٲنی، کم چھنہٕ گژھان کینٛہہ۔ اتھ سلسلس منٛز پٔتمِس اجلاسس منٛز کریو مےٚ یِہوٚے عرض، یِہوٚے گُزٲرِش، اسہِ حظ پزِ کمیٹی بناوٕنۍ، یِم یِمن واقعاتن تجزیہ کرن، امہِ کِس سینٹرس منٛز گژھن، تیٚلے ہیٚکہِ یِمن چیٖزن ہُنٛد روٚٹ گٔژھِتھ، یِمن چیٖزن ہُنٛد تدارُک گٔژھِتھ۔ ییٖتِس کالس نہٕ أسۍ یِتھ پٲٹھۍ اتھ عملی طور یِکوَٹہٕ روٗزِتھ کرو، اتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ قوبوٗ کٔرِتھ۔ بیٚیہِ تہِ آو یِمن ہُنٛد سوشل میڈیاہس پٮ۪ٹھ تِتھ پٲٹھۍ یہِ پیش کرنہٕ، زن چھِ اتھ سٲری شیعہ پتہٕ کنہِ۔ یہِ بوزنہٕ اوس یِوان، یِتھ پٲٹھۍ وننہٕ اوس یِوان، شیعہ کٔرِتھ اوس اتھ یِوان پکناونہٕ، تِتھ پٲٹھۍ یِوان وائرل کرنہٕ، زن چھِ سٲری شیعہ اتھ پتہٕ کنہِ ڈوکھ رٔٹِتھ، یتھ نہٕ کٕہٕنۍ حقیٖقت چھِ۔ 23 رجب عالم اسلامس منٛز آو مناونہٕ، مرکزی جاین آو مناونہٕ، نجف اشرفس منٛز آو مناونہٕ، کربلٲیی معلیٰ منٛز آو مناونہٕ، قم مقدسس منٛز آو مناونہٕ۔ کانٛہہ جاے روٗز نہٕ دُنیاہس منٛز ییٚتہِ نہٕ یہِ زایہِ دۄہ آو مناونہٕ۔ مےٚ دِیِو اکھ ثبوٗتھا یِمن جاین ہٕنٛز، ییٚتہِ یِژھ گُستٲخی گٔمٕژ چھِ، ییٚتہِ یِژھ تفرقہٕ چھِ کتھٕ چھِ گٔمٕژ۔ سرپھرے انسان کُنہِ ٹائٹل ورٲے بیٖٹھمٕتۍ کتھ تام جایہِ منٛز، یہِ خۄش گوکھ، تہِ کوٚرُکھ کٔشیٖرِ منٛز۔ واریاہن جاین ٲسۍ ولادت باسعادت مناوان۔ کُنہِ جایہِ ؤنِو، کانٛہہ شکایت چھا؟ بیٚنہِ چھا کانٛہہ شکایت؟ چھزبل چھا کانٛہہ شکایت؟ زٔڈبل امام بارس منٛز چھا کانٛہہ شکایت؟ بڈگامہِ امام بارس منٛز چھا شکایت؟ لہذا امہِ تل چھُنہٕ انان، اتھ سۭتۍ چھُنہٕ کٕہٕنۍ تعلق شیعتس۔ شیعت چھِ وُنہِ تہِ شیعہ علماء یِم گُزریمٕتۍ چھِ، یہِ کیٛاہ یِتھ پٲٹھۍ یاد دیُت ٹینگ صٲبن، باضٲبطہٕ سٲنِس جدِ اعلیٰ سُنٛد مقالہٕ چھُ اتھ پٮ۪ٹھ، ییٚمِس اتھ پٮ۪ٹھ اجتہادٕچ ڈگری میلمٕژ چھےٚ، اجتہاد میلمُت چھُ، سُہ چھُنہٕ امہِ چیٖزُک قٲیِل کینٛہہ۔ سُہ چھُ ضروٗری زانان اسہِ پزن اصحابن ہُنٛد احترام کرُن، اسہِ پزِ خلفاہن ہُنٛد احترام کرُن۔ تِم چھِ محترم، تِمو چھِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس سۭتۍ کٲم کٔرمٕژ، تِم چھِ تِمن شانہٕ بہ شانہٕ روٗزمٕتۍ۔ اسہِ تہِ پزِ تِہُنٛد احترام کرُن۔ تٔتھۍ پٮ۪ٹھ چھِ ییٚتِکۍ علماء تہِ وُنہِ تہِ ییٚمہِ پتہٕ کُن تہِ۔ بیٚیہِ بہٕ کرٕ کانٛہہ غلط، یہِ ہیٚکہِ نہٕ منسوٗب یِتھ کرنہٕ شیعتس۔ یہِ چھِ شیعہ کتھ۔ ہاں، اگر یِم مرجع شیعتٕکۍ چھِ، اگر تِم ونن، تِم یی، سُہ یی ماننہٕ، یہِ کٔر شیعو کتھ۔ ؤنِو، کُس مرجع چھُ یِژھ کتھ کران؟ مرجع عالی قدر حضرت آیت اللہ سیستانی مدظلہ العالی، تٔمۍ سُنٛد بیان پٔرِو۔ سُہ چھُ فرماوان، اگر تۄہہِ سُنیَن ہٕنٛدِ باپتھ زُو تہِ پیٚیو دیُن، تتھ وٕچھزیو نہٕ، تتھ کٔرۍزیو نہٕ واے، تتھ کٔرۍزیو نہٕ کانٛہہ لاپروٲہی۔ یِتھے پٲٹھۍ چھِ ولی امر مسلمین حضرت آیت اللہ خامنہ ای، وٕچھِو کوتاہ زور چھُ دِوان اتحادس پٮ۪ٹھ، خلفاہن ہٕنٛدِس احترامس پٮ۪ٹھ، ازواج مطہراتن ہٕنٛدِس احترامس پٮ۪ٹھ۔ تِہنٛدۍ بیان چھُو بوزان، یِم سرپھریر درٛاے، آز چھُو یِم، یہِ چھُو خُفیہ اتھ پتہٕ کنہِ۔ یِم چھا یژھان اسہِ تفرقہٕ پٲدٕ کرٕنۍ، اسہِ یژھان شیعہ سُنی تفرقس منٛز پٲدٕ کرٕنۍ، تاکہِ تِمن چھُ دۄہ دۄہ نیران، ییٚتہِ گٔژھ آسٕنۍ خۄداے سٕنٛز حکوٗمت۔ یِم گٔژھۍ نہٕ خۄداے سٕنٛز حکوٗمت ییٚتہِ قٲیِم ہٮ۪کٕنۍ کٔرِتھ، یِم گٔژھۍ تفرقن منٛز پیٚنۍ۔ کتہِ چھِ سۄ خلافت؟ سۄ کھیٚیہِ بادشاہو۔ یِہوٚے ترٛووُکھ پھیوٗر، شیعہ سُنی رنٛگہٕ دِتُکھ اَتھ۔ تہٕ تِم چھِ دۄہ دۄہ کڑان، تِم چھِ نیٚچِس پتہٕ نیٚچوٗ بادشاہ بنان۔ لہذا اَسہِ پزِ مُتحد گژھُن، اَسہِ پزِ یِکوَٹہٕ کٲم کرٕنۍ، یِتھ پٲٹھۍ یورٕ تجاویٖز آیہِ، اَتھ پٮ۪ٹھ پزِ اَسہِ عمل کرٕنۍ۔ بہٕ چھُس خۄدایَس دعا کران، پروردگارا، بحق محمد و آل محمد، اَسہِ سارنٕے عالم اسلامس کر تہٕ اتحاد و اتفاق عطا۔ وآخر دعوانا ان الحمد للہ۔